یہِ نہ ژٕ تھککھ زارٕ پار کران کران اے مسلمانا۔ یہِ نہ ژٕ تھککھ رحمت منگان منگان اے مسلمانا۔ یہِ نہ ژٕ تھککھ مغفرت منگان منگان اے مسلمانا۔ سُہ کُس چھُنہٕ ییٚمِس نہٕ گۄناہ؟ سُہ کُس چھُنہٕ یُس نہٕ خطا زد؟ سُہ کُس چھُنہٕ یُس نہٕ خطا زد؟ سُہ کُس چھُنہٕ ییٚمِس نہٕ عطرِ؟ سُہ کُس چھُنہٕ ییٚمِس نہٕ عطرِ؟ سُہ کُس چھُنہٕ ییٚمِس نہٕ گۄناہ؟ راتس تہِ ٲسۍ زارٕ پار کران، دۄہس تہِ ٲسۍ زارٕ پار کران۔ کیٛاہ؟ صدا بوزُم خداوندا گناہگارا بہٕ بردر آز۔ صدا بوزُم خداوندا گناہگارا بہٕ بردر آز۔ نظر چانٮ۪ن خزانن کُن مےٚ قرضدارا بہٕ بردر آز۔ موقعہٕ چھُ رمضان المبارکس منٛز پننِس پانس مغفرت کرناونس منٛز، موقعہٕ چھُ رمضان المبارکس منٛز پننہِ پریشٲنی دوٗر کرناونٕچ موقعہٕ چھُ یتھ رمضان المبارکس منٛز۔ مسلمانا، اگر بیمار چھُکھ، منگ رب العالمینس شفا سوزِ پروردگار، منگ رب العالمینس۔ اگر پریشان چھُکھ، پریشٲنی کاسہِ پروردگار، منگ پروردگارس۔ اگر قرض چھُے، قرضن چھُکھ پریشان کوٚرمُت، مدد کری از پروردگار۔ نظر چانٮ۪ن خزانن کُن مےٚ قرضدارا بہٕ بردر آز۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ ہیوٚت واریاہ دوٗر۔ کتھ گرس منٛز چھنہٕ بیمار دوٗری؟ اولاد بیمار، بزرگ بیمار، مول موج بیمار۔ وُنہِ چھُس آسان مسجد اژنَے، کۭتیاہ چھِ مےٚ یِوان ہے گرس منٛز حظ بیمار دٲری۔ ٲدۍ اوس مےٚ اکھ لڑکا فون کران، 2022 پٮ۪ٹھ ووت تٔمِس پرٛٮ۪تھ جمعہ مےٚ فون کران۔ 2022 پٮ۪ٹھ چھُ 15 وُہُر لڑکہٕ بیمار، سپاینل کارڈ چھُ بِچارس بِہِتھ۔ 2022 پٮ۪ٹھ چھُ علاج چلان، 4 ؤری گٔے أمِس گوٚبرس دود للناوان۔ یہِ نا چھُ اکوے، یہِ نا چھُ اکوے۔ کۭتۍ گرن منٛز بسترن منٛز پڑا، کۭتۍ ہسپتالن منٛز بیڈن پٮ۪ٹھ پڑا۔ سوٗزنکھ از شفا پروردگار، سوٗزنکھ از شفا پروردگار۔ پننہِ شفا خانہٕ منٛز سوٗزنکھ شفا، شفایہِ کاملہ کرنکھ عطا، شفایہِ عاجلہ کرنکھ عطا، شفایہِ عاجلہ کرنکھ عطا۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو ہیوٚت واریاہ دوٗر۔ شفا سوزُم شفا خانے، بہٕ بیمارا بہٕ بردر آس۔ شفا سوزُم شفا خانے، بہٕ بیمارا بہٕ بردر آس۔ صدا بوزُم خداوندا گناہگارا بہٕ بردر إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم تقبل صيامنا وقيامنا. اللهم تقبل صيامنا وقيامنا. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خوشین اوت باسان، وُچھ آو ماہِ رمضان۔ خوشین اوت باسان، وُچھ آو ماہِ رمضان۔ پرٛٮ۪تھ کانٛہہ اکھا چھُ تمبلان، وُچھ آو ماہِ رمضان۔ پرٛٮ۪تھ کانٛہہ اکھا چھُ تمبلان، وُچھ آو ماہِ رمضان۔ سحرس وۄتھان چھِ سٲری، رۄبس منٛگان چھِ یٲری۔ سحرس وۄتھان چھِ سٲری، رۄبس منٛگان چھِ یٲری۔ پرٛٮ۪تھ کانٛہہ پران چھُ قرآن، وُچھ آو ماہِ رمضان۔ پرٛٮ۪تھ کانٛہہ اکھا چھُ پران، وُچھ آو ماہِ رمضان۔ پرٛٮ۪تھ کانٛہہ اکھا چھُ تمبلان، وُچھ آو ماہِ رمضان۔ تقویٰ یِوان چھُ در دِل، عرفان گژھان چھُ حٲصِل۔ تقویٰ یِوان چھُ در دِل، عرفان گژھان چھُ حٲصِل۔ بُتھِ بُتھِ دِوان چھُ شیطان، وُچھ آو ماہِ رمضان۔ بُتھِ بُتھِ دِوان چھُ شیطان، وُچھ آو ماہِ رمضان۔ پرٛٮ۪تھ کانٛہہ اکھا چھُ تمبلان، وُچھ آو ماہِ رمضان۔ افطار ییٚلہِ أسۍ کرٲنی، آسان چھِ شادمٲنی۔ افطار ییٚلہِ أسۍ کرٲنی، آسان چھِ شادمٲنی۔ تازَے گژھان چھُ ایمان، وُچھ آو ماہِ رمضان۔ تازَے گژھان چھُ ایمان، وُچھ آو ماہِ رمضان۔ خوشین نہٕ اوت باسان، وُچھ آو ماہِ رمضان۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ رب سُنٛد چھُ شُکر، اسہِ سمکھو رب العالمینن ماہ رمضان۔ رب سُنٛد چھُ شُکر، أسۍ چھِ ماہ رمضانس منٛز حیات۔ رب سُنٛد چھُ شُکر، أسۍ چھِ رمضان المبارک کِس یتھ گۄڈٕنِکِس جمعہس پٮ۪ٹھ پنُن پان یتھ مسجد منٛز لبان۔ سٲنۍ تگدو، سٲنۍ کوٗشش، سٲنۍ محنت کٔرِن قبوٗل پروردگار۔ روزن ہُنٛد لغوی معنی، لفظی معنی گوٚو رُکُن، رُک جانا۔ اور امہِ پتہٕ ییٚلہِ أسۍ امِچ تعریف وٕچھو، اصطلاحی معنی وٕچھو، ییٚمہِ ساتہٕ اکھ بنی آدم، بالخصوص اکھ مسلمان، اللہ تعالیٰ سٕنٛدِ رضامندی حٲصِل کرنہٕ خٲطرٕ، ثواب حٲصِل کرنہٕ خٲطرٕ، طلوع فجر پٮ۪ٹھ غروب آفتابس تام کھٮ۪ن چٮ۪ن چھُ تراوان، شہوات چھُ تراوان، خواہشات چھُ تراوان، رُکان چھُ تِمو کامیو نِش یِم کامہِ أمِس روزدٔری پھٕٹراوان، اتھ پیوٚو ناو روزٕ۔ اور ارشاد باری تعالیٰ، یا ایھا الذین آمنوا، مومنو، مسلمانو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ ہا کرِ فرض پروردگارن روزٕ، کما کتب علی الذین من قبلکم۔ خبر ژےٚ ما گژھی پننہِ جایہِ خیال، بٲے لوٚگ سا وۄنۍ نعوذ باللہ، مے پٮ۪ٹھ گوٚوا نعوذ باللہ، مے یوت چھا نعوذ باللہ؟ ربن کوٚر سۭتۍ بیان، کما کتب علی الذین من قبلکم۔ ژےٚ برونٛہہ چھِ یہِ کٲم کٔرمٕژ پٔتمیو اُمتو، اے مسلمان۔ ژٕ بامبرِ نہٕ کینٛہہ، ژٕ کھوٗژِ نہٕ کینٛہہ۔ کما کتب علی الذین من قبلکم۔ تِمو چھِ یہِ کٲم کٔرمٕژ، تِمن پٮ۪ٹھ تہِ اوسُم فرض کوٚرمُت۔ وجہ، مقصد کیٛاہ؟ لعلکم تتقون، تاکہِ تُہۍ بٔنِو کھوژن وٲلۍ، تُہۍ بٔنِو پرہیزگار۔ اور ییٚمہِ ساتہٕ رمضان المبارک ژاو، صحابہٕ صٲبن بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہ، اتاکم رمضان شہر مبارک۔ صحابو، مبارک رٮ۪تھا آو، برکت وول رٮ۪تھا آو۔ اتھ برکت وٲلِس رٮ۪تس متعلق فرض اللہ عز وجل علیکم صیام۔ اتھ رٮ۪تس ہا کرِ ربن روزٕ فرض تۄہہِ پٮ۪ٹھ۔ تفتح فیہ ابواب السماء۔ آسمانٕکۍ دروازٕ چھُ یَلہٕ ترٛاوان پروردگار، یعنی جنتٕکۍ دروازٕ چھُ یَلہٕ ترٛاوان ذات ذوالجلال حضرت اللہ جل شانہ، وتغلق فیہ ابواب الجحیم۔ نارِ جہنمٕکۍ دروازٕ ہا چھُ بنٛد کران ذات ذوالجلال حضرت اللہ۔ وتغل فیہ مردۃ الشیاطین۔ شیاطین ہا آیہِ قید کرنہٕ، سرکش جنات ہا آیہِ قید کرنہٕ۔ للہ فیہ لیلۃ خیر من الف شہر۔ اکھ خاص رات، خاص شب چھُ اتھ رٮ۪تس منٛز شب قدر۔ من حرم خیرہا فقد حرم۔ یُس ییٚمہِ خٲرٕ نِش روٗد محروٗم، زٲنۍزیو سُہ روٗد تمام خٲرٕ نِش محروٗم۔ لہذا ربس کرو زارٕ پار۔ یہِ چھُ زارٕ پارُک رٮ۪تھ، یہِ چھُ منٛگہٕ منٛگ کرنُک رٮ۪تھ۔ أسۍ آسو بار بار ربس دعا کران، ربا، یُس رمضان المبارکس منٛز ژےٚ خٲر چھُتھ تھوٚومُت، سُہ خٲر کٔرۍزِ یتھ جماعتس عطا۔ یہِ گوٚو رمضان چہِ روزٕ۔ عام روزن متعلق کوٚر بیان جناب محمد رسول اللہ۔ اکھ صحابہٕ صٲبا آو، دوٚپُن، مرنی بعمل، مےٚ کر حظ حُکُم، بہٕ گوٚژھُس کانٛہہ عملہ کرُن۔ مےٚ کٔرِو کُنہِ عملہِ ہُنٛد حُکُم، فرموس روزٕ۔ اَمہِ کھۄتہٕ برابر چھُے نہٕ۔ دوٚپُن بیٚیہِ، دوٚپُن نہ حظ، مےٚ کر حظ حُکُم، بہٕ کیٛاہ عملہ کرٕ؟ فرموس روزٕ۔ ژٕ روز روزدار۔ اتھ برابر چھُے نہٕ۔ اور بشارت بوزنو بشیر پیغمبرن صلی اللہ علیہ وسلم، "من صام یوما فی سبیل اللہ جعل اللہ بینہ و بین النار خندقا۔" یُس اکہِ دۄہ روزِ روزدار، اگر رمضان چھُ روزٕ نہ عام روزٕ، یُس اکھ روزٕ تھایہِ، اکھ دۄہ تھایہِ روزٕ، فرموکھ، نارِ جہنم چھُس دوٗر کران پروردگار۔ نارِ جہنمس تہٕ أمِس صاحبس درمیان چھُ اکھ خندق۔ سُہ کوتاہ دوٗر؟ جہنم کوتاہ دوٗر؟ فرموکھ، یوٗتاہ زٔمیٖن چھُ آسمان نِش دوٗر۔ مسلمانو، یہِ چھُ تتھ روزدٔری فٲیدٕ، یہِ چھُ تتھ روزدٔری فضیلت یۄس عام روزٕ چھِ تھاونہٕ یِوان۔ مگر رمضان المبارک کٮ۪ن یِمن روزدرن، یِمن روزدٔری، یِمن دۄہن کۭژاہ فضیلت آسہِ تھٲومٕژ پروردگارن۔ لہذا کٔرِتھ مسلمانو، رۄب دِیِن اَسہِ یَتھ رمضانس قدر کرنُک توفیق۔ رمضان المبارکس منٛز چھُ اکھ اہم عمل قرآنٕچ تلاوت۔ اتھ قرآنس دِیِن اَسہِ قدر کرنُک توفیق۔ رمضان المبارکس منٛز چھُ اہم عمل تراویح، یعنی قیام، اَسہِ دِیِن قیام کرنُک توفیق۔ آمین یا رب العالمین۔ فرموکھ، "اذا کانت اول لیلۃ من رمضان"۔ ابن ماجہٕچ روایت۔ فرموکھ، ییٚمہِ ساتہٕ ہا رمضانٕچ گۄڈٕنِچ راتھ چھِ آسان، رب العالمین چھُ شیاطینن قٲد کران، جنتٕکۍ دروازٕ چھِ یَلہٕ گژھان، جہنمٕکۍ دروازٕ چھِ بنٛد گژھان۔ چھُ اکھ ناد دِنہٕ وول ناد دِوان، چھُ اکھ رۄب سٕنٛدِ طرفہٕ آلو کرن وول آلو کران، "یا باغی خیر اقبل"، اے ؤری کِس ؤریس خٲر کرن والہِ، اے ؤری کِس ؤریس نماز پرن والہِ، از کٔرزِ نمازن ہُرٮ۪ر۔ اے ؤری کِس ؤریس خٲرات و صدقات کرن والہِ، از کٔرزِ خٲرات و صدقاتس ہُرٮ۪ر۔ اے ؤری کِس ؤریس قرآن پرن والہِ، از روٗزِ یتھ رمضان کِس رٮ۪تس اضافہٕ کران۔ سۭتۍ کیٛاہ ونان؟ "یا باغی شر اقصر"، اے ؤری کِس ؤریس نماز ترٛاون والہِ، ول یہِ گوٚو تہِ گوٚو پتھ کُن، ول از پر نماز۔ ژٕ وٕچھ حظ دولت، رمضان نمٲزِ ہا آو نہ، یہِ کٔرزِ نہٕ۔ پننِس ایٖمانس سۭتۍ گِنٛدزِ نہٕ۔ اگر کانٛہہ شخص ؤریس اوس آسان غٲر حٲضِر، اگر سُہ از رمضانس منٛز حٲضِر گوٚو، أمِس کر ویلکم، أمِس کر خوش آمدید، أمِس کر مبارک۔ أمِس چھُ رۄب کران بیان، "یا باغی شر اقصر"، ؤری کِس ؤریس نماز ترٛاون والہِ از پر نماز، یہِ آو نماز۔ "یا باغی شر اقصر"، ؤری کِس ؤریس غلط کرن والہِ از کر تاثر۔ ؤری کِس ؤریس پنُن اتھٕ رُکاون والہِ از ترٛاو پنُن اتھٕ یلہٕ۔ ؤری کِس ؤریس قرآن ترک کرن والہِ از پر تہٕ قرآن۔ "یا باغی شر اقصر"، مسلمان ہاں، أمِس چھنہٕ پام دِنۍ۔ اور سۭتۍ کوٚر بیان نبی علیہ الصلوۃ والسلامو، یِہوٚے رمضانٕچ پرٛٮ۪تھ رات، پرٛٮ۪تھ رات خبر کۭتہن لچھِ بدٮ۪ن، کرور بدٮ۪ن، ساسہٕ بدٮ۪ن چھُ نارِ جہنم نِش آزاد کران ذاتِ ذوالجلال حضرت اللہ۔ گٔژھِنۍ یہِ جماعت تہِ آزاد نارِ جہنم نِش۔ جنت کٔرِنۍ یتھ جماعتس عطا پروردگار۔ اگو پرٛٮ۪تھ رٲژ بیٚیہِ، "ان للہ عند کل فطر"۔ ییٚمہِ ساتہٕ افطار چھُ اکھ روزدار کران، افطار وقتن تہِ چھُ خبر کۭتہن نارِ جہنم نِش آزاد کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ؤریس یِم تُہۍ عملہٕ ٲسوٕ کران، از کٔرِو تِمن ہُرٮ۪ر۔ ؤریَس یُتُے نٮ۪ماز ٲسِو پران، از پر علاوٕ، از کر نوافل پرنٕچ زیادٕ کوٗشِش، از کر سُنتن اضافہٕ۔ تراویح منٛز کر زیوٗٹھ زیوٗٹھ قیام، تراویح منٛز کٔرِو زیٖٹھۍ زیٖٹھۍ سجوٗد۔ مُسلمانو، منٛگہٕ منٛگ کٔرِو پروردگارس۔ یہِ چھُ رٮ۪تھٕے الگ، یِم چھِ دۄہٕے الگ۔ اور یِمن دۄہن منٛز اگر کٲنٛسہِ یوٚژھ پروردگارن عمرہ، اتھ عمرہس چھُس حجُک ثواب لیکھان ذات ذوالجلال حضرت اللہ۔ صحیح بخاری، کتاب الحج، حجۃ الوداع کِس موقعس پٮ۪ٹھ ییٚمہِ ساتہٕ حج کٔرِتھ واپس آیہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وتہِ سمکھے اکھ انصٲری خاتوٗن، ییٚمِس ناو اوس اُمِ سنان، صحابیہ رضی اللہ تعالیٰ عنہا۔ فرموس، ژےٚ کیازِ کوٚرُتھ نہٕ حج؟ دوٚپُن، نہ حظ، سوٲری ٲس نہٕ، یۄس سوٲرۍ ٲس، سۄ ٲس خاندارن نِمٕژ تہٕ مےٚ ٲس نہٕ پانس خٲطرٕ سوٲرۍ کِہیٖنۍ تہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ أزکِس اصطلاحس منٛز، بہٕ حظ کرٕ ہا حج تہٕ مگر زادِ راہ چھُنہٕ، چھُنہ واریاہ تِم۔ تمامن کٔرِن یٲری پروردگار، حج بیت اللہ کرنٲیِن پروردگار۔ أمِس تہِ پرٛژھُکھ یہِ، دوٚپُن، حج حظ کرٕ ہا، مگر زادِ راہ نہٕ کِہیٖنۍ، سامان نہٕ حظ کِہیٖنۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس خاتوٗنہِ کوٚرُکھ بیان، قال فإن عمرة في رمضان تقضي حجة أو حجة معي۔ فرموس، وۄنۍ ییٚلہِ رمضان واتی، رمضانس منٛز کٔرزِ عمرہ۔ یُس رمضانس منٛز کرِ عمرہ، زن کوٚرُن حج با محمد رسول اللہ صلی اللہ علیہ۔ یعنی ییٚمۍ رمضانس منٛز کوٚر عمرہ، زن کوٚرُن حج، سۭتۍ اوسُس محمد عربی صلی اللہ علیہ وسلم۔ رمضانس چھِ یِہوٚے خٲصیت، رمضانس چھِ یِہوٚے فضیلت۔ یُس رمضانس منٛز کرِ عمرہ، تٔمِس لیکھِ حجُک ثواب پروردگار۔ وۄنۍ یُس نہٕ حج کرِ، اسہِ تہِ حظ چھُ ثواب مسلمان۔ من صام رمضان ایمانا واحتسابا، یُس ایمان سان، احتساب سان صُبحنس چھُ وۄتھان، سحرن چھُ وۄتھان، سحر چھُ کھٮ۪وان، نماز چھُ ادا کران، قرآن چھُ پران، افطار چھُ کران، قیام چھُ کران، رۄب چھُس بیان کران، پیغمبر چھُس بیان کران، غفر له ما تقدم من ذنبه، پٔتِم تمام گۄناہ چھُے معاف کران پروردگار۔ یہِ مغفرت چھُنہٕ آسان خاص ٹایمس کینٛہہ، یہِ چھُ 24 گھنٹن جٲری۔ یہِ چھُ 24 گھنٹن جٲری۔ ییٚمہِ ساتہٕ سحرس چھُ وۄتھان مُسلمان، سحر کھٮ۪نہٕ وٲلِس متعلق بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ وملائکتہ یصلون علی المتسحرین۔ سحر کھٮ۪نہٕ والٮ۪ن پٮ۪ٹھ چھُ رحمت سوزان، درود سوزان پروردگار، بیٚیہِ ملائکۃ المقربین۔ مبارک سحر کھٮ۪نہٕ وٲلِس، مبارک سحرس وۄتھن وٲلِس۔ فرمووُکھ، سحری منٛز چھِ برکت، اتھ وقتس منٛز چھو برکت۔ یہودین تہٕ اسہِ چھِ یِہوٚے فرق۔ تِم چھِنہٕ سحرس وۄتھان، تِم چھِنہٕ سحری کھٮ۪وان۔ مسلمانہ، ژٕ ٲسۍ زِ سحری کھٮ۪وان۔ سحری چھُے برکتُک باعث، ہے مسلمان۔ سحرس تہِ رحمت، افطارن تہِ رحمت، راتس تہِ رحمت، دۄہس تہِ رحمت۔ رٮ۪تُک رٮ۪تھ چھُ رحمتُک رٮ۪تھ۔ رٮ۪تُک رٮ۪تھ چھُ مغفرتُک رٮ۪تھ۔ رٮ۪تُک رٮ۪تھ چھُ جہنم چہِ آزٲدی ہُنٛد رٮ۪تھ، اے مُسلمان۔ اسہِ کٔر کلاسِفِکیشن، نۄم دۄہ گٔے رحمتٕکۍ، نۄم دۄہ گٔے مغفرتٕکۍ، نۄم دۄہ گٔے نجاتٕکۍ۔ نہ، رٮ۪تُک رٮ۪تھ رحمتُک رٮ۪تھ، رٮ۪تُک رٮ۪تھ مغفرتُک رٮ۪تھ، رٮ۪تُک رٮ۪تھ نجاتُک رٮ۪تھ، اے مُسلمان۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہٕ صٲبن کوٚرُکھ سوال، من أصبح منکم الیوم صائما؟ صحابو، از کُس روزدار، از کٔمۍ تھوٚو ژٕ روزٕ؟ جواب دِوان ابو بکر رضی اللہ تعالیٰ عنہ، از حض بہٕ روزدار یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یہِ چھِ ٲسمٕژ عام روزدٲری، رمضان نہٕ کینٛہہ۔ دوٚیِم سوال، فمن تبع منکم الیوم جنازة، از کٔمۍ پوٚر جناز؟ جواب دِوان ابو بکر رضی اللہ تعالیٰ عنہ، از حض پوٚر مےٚ جنازٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک نمبر صدیق اکبر رضی اللہ تعالیٰ۔ ترٛیٚیِم سوال کران محمد رسول اللہ صلی اللہ علیہ وسلم، فمن أطعم منکم الیوم مسکینا؟ از کٔمۍ کھیوٚو مسکیٖن؟ از کٔمۍ بِچھوو دستارخوان؟ از کٔمۍ کھیوٚو بۄچھِ ہوٚت؟ جواب دِوان ابو بکر رضی اللہ تعالیٰ عنہ، از حض کھیوٚو مےٚ مسکیٖن یا رسول اللہ صلی اللہ علیہ۔ ژوٗرِم سوال، فمن عاد منکم الیوم مریضا؟ از کٔمۍ ہیٚژ بیمارس خبر؟ جواب دِوان صدیق اکبر رضی اللہ تعالیٰ عنہ، از حض ہیٚژ مےٚ بیمارس خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ بشارت بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس منٛز یِم ژور عملہٕ گٔے جمع، جنت دِیَس ذات ذوالجلال حضرت اللہ۔ جل شانہ جل ذکرہ، یتھ رمضانس منٛز مسلمانا، ییٚتہِ ژٕ روزدار چھُکھ، موقعہٕ اگر میلی کٲنٛسہِ ہٕنٛدِ خٲطرٕ دستارخوان بِچھاونس، بِچھاو۔ موقعہٕ اگر میلی کانٛہہ افطار کرناونس تہٕ کرناو۔ تٔمِس کر شُکر گُزٲری، دَپُس، یہِ تہِ چھا شُکر چھُ رب العالمیٖنَس کُن، چون چھُ شُکر گُزار، مےٚ دیُتہٕ رۄبَن ژےٚ موقعہٕ، مےٚ دیُتہٕ رۄبَن ژےٚ خدمت کرنُک موقعہٕ، مےٚ دیُتہٕ رۄبَن ژےٚ افطار کرناونُک موقعہٕ۔ فرمووُکھ، یوٗتاہ تٔمِس اجر افطار کرن وٲلِس، تیوٗتاہ اجر برابر افطار کرناون وٲلِس۔ ییٚمۍ افطار کوٚر، تُہنٛدِس اجرس منٛز کرِ نہٕ کٕہٕنۍ تہِ کمی پروردگار۔ دِ نظر، روزدار چھُکھ نا، دِ نظر ہمسایہِ ما بیمار، ہے بیمارس خبر۔ أسۍ کِتھۍ روزدار، اَسہِ چھُ ہمسایہِ بیمار مگر اَسہِ نہٕ پتہٕے، اَسہِ نہٕ خبرٕے ہیٚژمٕژ۔ بیمارن سوٗزِن شفا پروردگار۔ ییٚمِس منٛز یِم ژور عملہٕ گٔے جمع، جنت دِیَس ذات ذوالجلال حضرت اللہ۔ یِژھٕ ہِش بشارت چھِ مستوراتن تہِ، مستوراتن۔ سۄ خاتوٗن، مستورات چھِ یتھ مسجدِ منٛز، تِم بوزن میون یہِ کلام بڑٕ غورٕ سان۔ ژورے عملہٕ کر، ژورے عملہٕ تھایے ژےٚ اسلامن، ژورے عملہٕ۔ پانٛژن وقتن کر قدر، پانٛژن ٹایمن کر قدر، پانٛژن فرضن کر قدر۔ یتھ حدیثس منٛز آیی نہٕ نفل، فرضن کٔرزِ قدر۔ اللہ۔ خواتیٖنو دوٚپُکھ، ہے، اَسہِ کیٛاہ دیُت اسلامن؟ الا ماشاء اللہ۔ چھِنہ خواتیٖن تِم تہِ، دوٚپُکھ، یہِ چھُ ایکسٹرا سیلبس۔ نعوذ باللہ۔ ہے، یہِ چھُ سۄ پرٛٲنۍ ہن، سۄ دقیانوسی دٔلیٖل۔ اسلامن کیٛاہ دیُت أکِس خاتوٗن؟ پانٛژن وقتن کر قدر، رمضان چٮ۪ن روزن کر قدر، پننِس حیاہس کر قدر، پننِس حیاہس کر حفاظت، پننِس خاندارس کر اطاعت۔ ٲٹھوے دروازٕ چھُ یلہٕ تراوان جنتُک ذات ذوالجلال حضرت اللہ۔ یپٲرۍ خۄش گژھی، گژھ داخلے جنت۔ بشارت ییٚتہِ مردن خٲطرٕ، بشارت تتہِ مستوراتن تہِ خٲطرٕ تہِ مسلمان۔ رمضانس روٗزِو قدر بنن وٲلۍ، مرد چھِوا، مستورات چھِوا، بٔڑۍ چھِوا، لۄکٕٹۍ چھِوا، مسلمان۔ ییٚتہِ فرمووُکھ، علماء چھِ کران بیان، اگر کانٛہہ شخص صبحنس گوٚو بیدار طلوعِ فجر پتہٕ، اگر کانٛہہ شخص صبحس گوٚو بیدار طلوعِ فجر پتہٕ، أمۍ چھَنہٕ نیتٕے کٔرمٕژ مےٚ چھُ روزدار روزُن، وۄنۍ کیٛاہ کرِ دۄہس؟ عقل چھِ ونان، نہ چھُ یہِ چھُیی نہٕ روزدار، أمِس چھُ کھیوٚن۔ علماء چھِ بیان کران، نہ، کھیٚزِ نہٕ کینٛہہ، چیٚزِ نہٕ کینٛہہ، تِتھے کٔنۍ گُزٲرزِ یہِ دۄہ، یِتھ کٔنۍ اکھ روزدار چھُ گُزاران۔ أکِس روزدارس کۭژاہ قدر پزِ کرٕنۍ یِمن دۄہن، اے مسلمان۔ وۄنۍ یُس دُہٕلۍ کھاوُن، پتہٕ وَلہٕ ہوٹلس تھاوو بٕتھِ پردٕ، مےٚ کُس وٕچھِ، کینٛہہ چھُنہٕ پرواے۔ پٔٹ تھاوو بٕتھِ، اندر کُن کھٮ۪مو، اندر کُن چٮ۪مو۔ سُہ کیٛاہ جواب دی در دربارِ حضرت اللہ جل شانہ؟ ہتا وُمرِ روزتا پتہٕ روزدار، مگر یہِ دۄہ نہ یی پتہٕ واپس نہ کِہیٖنۍ تہِ، مسلمان۔ للصائم فرحتان، روزدارا، زٕ خوشی ہا چھِ دِوان پروردگار۔ اکھ خوشی ییٚمہِ ساتہٕ یہِ افطار چھُ کران، دوٚیِم خوشی ییٚلہِ ملاقات کرکھ پروردگارس سۭتۍ، پتہٕ ییٚلہِ یِمن روزن ہُنٛد اجر دی ذات ذوالجلال حضرت اللہ۔ روزدارس یہِ ٲسہٕ کِنۍ مُشُک چھُ یِوان، فرمووُکھ یہِ چھُ مِسکہٕ کھۄتہٕ بہتر۔ مِسک چھو پَے کیٛاہ چھُ؟ جنت چٮ۪ن خوشبوٗیو منٛز چھُ اکھ خوشبوٗ، تَتھ چھِ وَنان مِسک۔ یۄس جنتُک خوشبوٗ، تَتہِ چھِ زٔمیٖنَس الگ خوشبوٗ، تَتہِ کِس زِنِس اگر تَتہِ زیُن زالو، تَتھ الگ خوشبوٗ، تَتیُک کوثر، آبِ کوثر، تَتھ الگ خوشبوٗ، تَتہِ کِس شرابَس تَتہِ الگ مُشُک۔ فرمووُکھ، جنت کٮ۪ن مُشکن ہٕنٛز سردار چھِ جنتٕچ مٲنٛز۔ حنا، جنتٕچ مٲنٛز۔ یہِ چھِ جنت کٮ۪ن مُشکن ہٕنٛز سردار، یہِ چھِ جنت کٮ۪ن خوشبوون ہٕنٛز سردار۔ یہِ مُشُک کر آسہِ یِوان؟ 40 عاماً، 40 ؤری برونٛہہ آسہِ جنتُک مُشُک یِوان۔ یعنی وُنہِ لگن جنتس تام واتنس 40 ؤری، ییٚتنس یہِ چھُ جنتُک مُشُک یِوان۔ بیٛاکھ رِوایت، 100 عام، 100 ؤری برونٛہہ آسہِ جنتُک مُشُک یِوان۔ بیٛاکھ رِوایت، 500 ؤری برونٛہہ آسہِ جنتُک مُشُک یِوان۔ نبی چھُ بیان کران صلی اللہ علیہ وسلم، ہے رب العالمینس چھُ پسند جنت چہِ امہِ مُشکہٕ کھۄتہٕ سُہ مُشُک یُس روزدارس ٲسہٕ کِنۍ چھُ آسان نیران۔ آپ دیکھو مسلمان، اکھ روزدار کوتاہ خوش نصیب، اکھ روزدار کوتاہ مقام و مرتبہٕ وول۔ فرمووُکھ، ییٚمِس ٲسہٕ کِنۍ روزدارس مُشُک چھُنہ یِوان، رۄبس چھُ پسند یہِ جنتہٕ کہِ مُشکہٕ کھۄتہٕ، اے مسلمان۔ اللہ اکبر، اللہ اکبر۔ اور روزدارا، یہِ دعا کرکھ، سُہ دعا چھُ قبول کران پروردگار۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ثلاث دعوات مستجابات۔ ترٛےٚ دعا چھُ ہمیشہِ قبول کران پروردگار۔ تتھ منٛز کوٚرُکھ اکھ بیان، دعوت المظلوم۔ ییٚلہِ مظلوم چھُ دعا کران، یہِ دعا چھُ یکدم قبول کران پروردگار۔ تتھ منٛز کوٚرُکھ بیٛاکھ بیان، دعوت المسافر۔ ییٚلہِ سفر کرن وول چھُ دعا کران، سفرس دوران یُس دعا کرو، یہِ دعا چھُ یکدم قبول کران پروردگار۔ بیٛاکھ کوٚرُکھ بیان دعوت الصائم، ییٚلہِ روزدار چھُ دعا کران، یہِ دعا چھُ یکدم قبوٗل کران پروردگار۔ یا گوٚو ژٕ چھُکھ دعا کران، چانہِ خٲطرٕ تہِ چھُ اکھ مخلوٗق جنتس منٛز آسان دعا کران۔ چانہِ خٲطرٕ، روزدارا، چانہِ خٲطرٕ، میانہِ خٲطرٕ تہِ انشاءاللہ۔ تِم کیٛاہ آسان ونان؟ کم؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُتھُے رمضان چھُ واتان، جنتس چھُ بیٚیِس رمضانس تانۍ سجاوان پروردگار۔ مسلمانا، چانہِ تہٕ میانہِ خٲطرٕ ہا جنت سجومُت از پروردگار۔ اللہ۔ فرمووُکھ، جنت کیو پن وتھرو منٛز چھُ اکھ ہوا نیران، اکھ فضا نیران، یہِ فضا چھُ حورن تانۍ واتان۔ تِم حورٕ چھِ رب العالمینس چانہِ تہٕ میانہِ خٲطرٕ آسان منٛگہٕ منٛگ کران، یا رب اجعل لنا من عبادک ازواجا۔ ربا، سانہِ خٲطرٕ تھٲیزن پننیو بندو منٛز اکھ بندا۔ ربا، سانہِ خٲطرٕ تھٲیزن پننیو بندو منٛز اکھ جورا۔ سُہ آسہِ ہا سانہِ چشمہٕ شہلاوان، أسۍ آسہو تہنٛزٕ چشمہٕ شہلاوان، اے سانہِ ربا۔ حورٕ چانہِ تہٕ میانہِ خٲطرٕ آسان دعا کران۔ یِم مخلوق جنتس منٛز چانہِ تہٕ میانہِ خٲطرٕ آسان منٛگ منٛگ کران، مسلمانا۔ مگر یہِ نا ژٕ تھککھ منٛگ منٛگ کران کران، اے مسلمان۔ یہِ نا ژٕ تھککھ زارٕ پار کران کران، اے مسلمانا۔ یہِ نا ژٕ تھککھ رحمت منٛگان منٛگان، اے مسلمانا۔ یہِ نا ژٕ تھککھ مغفرت منٛگان منٛگان، اے مسلمانا۔ سُہ کُس چھُنہٕ ییٚمِس نہٕ گۄناہ؟ سُہ کُس چھُنہٕ یُس نہٕ خطا زد؟ سُہ کُس چھُنہٕ یُس نہٕ خطا زد؟ سُہ کُس چھُنہٕ ییٚمِس نہٕ اترِ؟ سُہ کُس چھُنہٕ ییٚمِس نہٕ اترِ؟ سُہ کُس چھُنہٕ ییٚمِس نہٕ گۄناہ؟ راتس تہِ ٲسۍ زارٕ پار کران، دۄہس تہِ ٲسۍ زارٕ پار کران۔ کیٛاہ؟ صدا بوزُم خداوندا گناہگارا بہٕ بردر آس۔ صدا بوزُم خداوندا گناہگارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن کُن مےٚ قرضدارا بہٕ بردر آس۔ موقعہٕ چھُ رمضان المبارکس منٛز پننِس پانس مغفرت کرناونس منٛز، موقعہٕ چھُ رمضان المبارکس منٛز پننہِ پریشٲنی دوٗر کرناونٕچ موقعہٕ چھُ یتھ رمضان المبارکس منٛز۔ مسلمانا، اگر بیمار چھُکھ، منٛگ رب العالمینس شفا سوزِ پروردگار، منٛگ رب العالمینس۔ اگر پریشان چھُکھ، پریشٲنی کاسہِ پروردگار، منٛگ پروردگارس۔ اگر قرض چھُے، قرضن چھُکھ پریشان کوٚرمُت، مدد کری از پروردگار۔ نظر چانٮ۪ن خزانن کُن مےٚ قرضدارا بہٕ بردر آس۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ ہیوٚت واریاہ دوٗر۔ کتھ گرس منٛز چھنہٕ بیمار دوٗری؟ اولاد بیمار، بزرگ بیمار، مول موج بیمار۔ وُنہِ چھُس آسان مسجد اژنَے، کۭتیاہ چھِ مےٚ یِوان ہے گرس منٛز حظ بیمار دٲری۔ ٲدۍ اوس مےٚ اکھ لڑکا فون کران، 2022 پٮ۪ٹھ ووت تٔمِس پرٛٮ۪تھ جمعہ مےٚ فون کران۔ 2022 پٮ۪ٹھ چھُ 15 وُہُر لڑکہٕ بیمار، سپاینل کارڈ چھُ بِچارس بِہِتھ۔ 2022 پٮ۪ٹھ چھُ علاج چلان، 4 ؤری گٔے أمِس گوٚبرس دود للناوان۔ یہِ نا چھُ اکوے، یہِ نا چھُ اکوے۔ کۭتۍ گرن منٛز بسترن منٛز پڑا، کۭتۍ ہسپتالن منٛز بیڈن پٮ۪ٹھ پڑا۔ سوٗزنکھ از شفا پروردگار، سوٗزنکھ از شفا پروردگار۔ پننہِ شفا خانہٕ منٛز سوٗزنکھ شفا۔ شفایہِ کاملہ کرنکھ عطا، شفایہِ عاجلہ کرنکھ عطا، شفایہِ عاجلہ کرنکھ عطا۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو ہیوٚت واریاہ دوٗر۔ شفا سوزُم شفا خانے، بہٕ بیمارا بہٕ بردر آس۔ شفا سوزُم شفا خانے، بہٕ بیمارا بہٕ بردر آس۔ صدا بوزُم خداوندا، گناہگارا بہٕ بردر آس۔ جنت کٮ۪ن محلاتن ہُنٛد تذکرٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنت کٮ۪ن یِمن مکانن ہُنٛد تذکرٕ کران کران اکھ صحابہ صٲب سوال کران، دوٚپُن، یِم محلات کمن خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ جواب دیُتُس غمخوار پیغمبرن صلی اللہ علیہ وسلم، لمن اطعم الطعام، یِم لُکن ٲسۍ کھیاوان، یِم لُکن ٲسۍ چاوان، والان الکلام، کلامس منٛز ٲسۍ نرم، وطاب الصیام، یِم ہا ٲسۍ آسان روزدار، وصلی باللیل والناس نیام، یِم تمہِ ساتہٕ ٲسۍ آسان زارٕ پار کران، یِم تمہِ ساتہٕ ٲسۍ آسان آلو کران، یِم تمہِ ساتہٕ ٲسۍ آسان زارٕ قطار ودان، ییٚلہِ باقٕے لُکھ ٲسۍ آسان کران آرام۔ سۄ چھےٚ عمل۔ لمن اطعم الطعام، یِم لُکن ٲسۍ کھیاوان۔ کھیٲوزٮ۪کھ اے مسلمان، چٲوزٮ۪کھ یتھ رمضانس منٛز اے مسلمان۔ والان الکلام، کلامس منٛز روٗزِ نرم اے مسلمان۔ کانٛہہ کرِ تیزر، دٔپزٮ۪س بہٕ چھُس روزدار۔ گٔے زٕ کامہِ۔ ترٛیٚیِم، وطاب الصیام، روزٕ گٔے ٲستھٕے مسلمانو۔ وصلی باللیل والناس نیام، قیام چھُکھ نا کران، تراویح چھُکھ نا پران، لڑٲے کٔرزِ نہٕ، 8 تہٕ 20 منٛز روٗزِ نہٕ کینٛہہ، بس زارٕ پار کٔرزِ، بس قیام کٔرزِ، منٛگہٕ منٛگ کٔرزِ، سجودن منٛز، قیامن منٛز، رکوعن منٛز، منٛگہٕ منٛگ کٔرزِ اے مسلمان۔ یِم ژور عملہٕ کرن وٲلِس تِم محلات دِیَس پروردگار۔ جنتٕکۍ محلات فرمووُکھ، نیٚبرٕ آسو نظر تراوان، نیٚبرٕ چھِ تیٖتیٛاہ خوٗبصوٗرت، أنٛدرِم ہن چھِ نظرِ گژھان۔ مگر کۭتۍ بدنصیٖب روزدار، ہے کۭتۍ یِمن نہٕ فاقہٕ ورٲے کِہیٖنۍ حٲصِل گژھان۔ ہے کۭتۍ بدنصیٖب یِمن نہٕ وُنِندرٕ ورٲے کِہیٖنۍ حٲصِل گژھان۔ کۭتۍ تِم بدنصیٖب، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہِشی کتھا تِہُنٛد کھٮ۪ن چٮ۪ن ترٛاوُن، ہِشی کتھا گژھ مروز۔ حدیث مبارکس منٛز ہِشی کتھا، یعنی مطلب گژھ مروز، کینٛہہ چھُنہٕ پرواے۔ سُہ گوٚو سُے روزدار، بہٕ چھُس روزدار تہِ، مگر سختی چھم نہٕ ژلان۔ مےٚ چھِ لُکھ کٔرمٕتۍ پریشان۔ بہٕ چھُس روزدار تہِ، مےٚ چھُ ہمسایہِ کوٚرمُت پریشان۔ بہٕ چھُس روزدار تہِ، مےٚ چھُ رشتہٕ دار کوٚرمُت پریشان۔ بہٕ چھُس لُکن منٛز سختی تراوان۔ بہٕ چھُس روزدار تہِ، ییٚمِس خوشی چھِ آسان، بہٕ چھُس تٔمِس خوشی تہِ چھینان۔ بدنصیب روزدار، بدقسمت روزدار، ضایع پنُن وقت کران، ضایع پنٕنۍ محنت کران۔ ہِشی کتھا گژھ مروز۔ رمضانُک مغفرت کس؟ یُس لُکن خٲطرٕ آسہِ آسان۔ رمضانُک مغفرت کس؟ یُس ہمساین خٲطرٕ آسہِ آسان۔ رمضانُک مغفرت کس؟ یُس رشتہٕ دارن خٲطرٕ آسہِ آسان۔ رمضانُک مغفرت کس؟ یُس پننِس عیالس خٲطرٕ آسہِ آسان۔ سختی مہٕ کٔرِو مسلمان، سختی مہٕ کٔرِو مسلمانو۔ لُکن دِیِو آرام، نہ کہِ سختی۔ پٔتمہِ اُمت منٛز اکھ خوش نصیٖبا بیان کوٚر محمد رسول اللہ، صحیح بخاری۔ پٔتمہِ اُمت منٛز اکھ خوش نصیٖبا، تیٖژاہ عمل نہ ٲسٕس سٲنۍ پٲٹھۍ، تیٖژاہ نٮ۪ماز نہ آسس، تیوٗت روزٕ نہ آسس، تیوٗت نا اوسُن کوٚرمُت۔ البتہ ییٚمہِ ساتہٕ سوال کوٚرُس پروردگارن، ژےٚ چھُتھا کینٛہہ نیک کوٚرمُت، کینٛہہ عملہ چھےٚ کینٛہہ چھُے کوٚرمُت، کیٛاہ چھُتھ؟ تٔمۍ دیُت جواب، دوٚپُن، اہن حظ، مےٚ ٲسۍ واریاہ، بہٕ اوسُس قرض دار، مےٚ ٲسۍ واریاہ مقروض، یعنی یِم مےٚ دارہن، مےٚ اوس مال کوٚرمُت رۄبن عطا، مےٚ ٲسۍ واریاہ تِم یِم مےٚ دارہن۔ بہٕ اوسُس ہمیشہِ پننٮ۪ن مُلٲزمن ونان، بہٕ اوسُس ہمیشہِ پننٮ۪ن نوکرن ونان، ہو یُس داروٕ تٔمِس سۭتۍ کٔرۍزیو آسٲنی، تٔمِس سۭتۍ کٔرۍزیو نہٕ سختی۔ ییٚمہِ دُنیا نیران نیران مرنہٕ وِزِ تہِ کٔر مےٚ پننٮ۪ن تِمن مُلٲزمن یِہے نصیحت، پننٮ۪ن نوکرن چاکرن یِہے نصیحت، ہو یُس ہا داروٕ تٔمِس سۭتۍ کٔرۍزیو آسٲنی، سختی چھنہٕ کرٕنۍ۔ رۄبن کوٚرنس بیان، میانٮ۪ن بندن سۭتۍ آسٲنی کرن والہِ، میانٮ۪ن بندن سۭتۍ نرمی کرن والہِ، آز چھُ ژےٚ سۭتۍ نرمی کران ذاتِ ذوالجلال حضرت اللہ۔ بہٕ چھُس روزدار تہِ، مگر سختی چھنہٕ ژلان۔ نرم بٔنِو مُسلمانو، نرم بٔنِو مُسلمانو۔ یۄس روزدٲری نہٕ ژےٚ نرم بنایہِ، سۄ تہِ گٔیا روزدٲری۔ یۄس روزدٲری نہٕ ژےٚ با حیا بنایی، سۄ تہِ گٔیا روزدٲری۔ یۄس روزدٲری نہٕ ژےٚ با شرم بنایی، سۄ تہِ گٔیا روزدٲری، اے مُسلمان۔ صحیح بخاری چہِ روایت، شخصا درٛاو وتہِ، وتہِ ٲسۍ کٔنٛڈۍ ٲسیا، کٔنۍ ٲسا، کیٛاہ ٲسا، ہو لُکن ہا تکلیف واتان، مُسلمانا کِنہٕ غٲر مُسلمان، نہ یُس یِیہِ امہِ وتہِ سُہ، تِمن ہا تکلیف واتان، کٔنٛڈ تُلُن تھوٚد، مُضِر چیٖز تُلُن تھوٚد، موٗجی چیٖز ہٹووُن۔ رۄبس آیہِ عذاب پسند، فشکر اللہ، فغفر اللہ۔ رۄب گوس مہربان، رۄب قبول، فغفر اللہ، مغفرت کوٚرُس پروردگار۔ اسہِ کٔر بیٚیِس خٲطرٕ وتھ تنگ، مگر أسۍ تہِ چھِ روزدار۔ اسہِ کٔر بیٚیہِ سٕنٛدِ خٲطرٕ وتھ تنگ، اسہِ أنۍ بیٚیِس سختی، مگر تیٚلہِ تہِ چھِ روزدار۔ تیٚلہِ تہِ چھُ سانٮ۪ن گرن منٛز، تیٚلہِ تہِ چھُ حمامن پٮ۪ٹھ، تیٚلہِ تہِ چھُ مسجدن منٛز آسان بحث چلان، ٲٹھن تہٕ 20ن کیٛاہ کرو، ہاں؟ ٲٹھ وٲلۍ گٔے گمراہ، 20 وٲلۍ گٔے گمراہ، ٲٹھ وٲلۍ گٔے جنتی، ہاں؟ 20 وٲلۍ گٔے جنتی۔ ٲٹھن تہٕ 20ن منٛز پھٔسِتھ أسۍ گٔمٕتۍ حرام کامٮ۪ن منٛز مُبتلا، اَسہِ نہٕ پتہٕے۔ اور صحیح بخاری 2363 یہِ حدیث مبارک تہِ تھاو یاد، بیان کوٚر نبی علیہ الصلوۃ والسلامو، فرمووُکھ، درٛاو اکھ شخصا، سفر اوس کران، سفرس دوران لٔجِس تریش، ووٚتھ کیٖرِس منٛز، کیرِ منٛز چیٚیَن تریش، واپس درٛاو، پنُن سفر لاجیون بیٚیہِ شروٗع کرُن، نظر پیٚیَس، اکھ ہوٗن اوس ربہِ لٮ۪وان۔ یعنی تٔمِس ہوٗنِس تہِ ٲس تریش لٔجمٕژ۔ یأکل الثری من العطش، سُہ اوس ربہِ لٮ۪وان سُہ ہوٗن۔ ییٚمۍ صاحبن رُکوو پنُن سفر، یہِ ووٚتھ کیٖرِس منٛز، دوٚپُن، بہٕ دِمہٕ أمِس ہوٗنِس تریش، مگر دِیَس کِتھ کٔنۍ؟ بانہٕ چھُنہٕ کِہیٖنۍ، گِلاس چھُنہٕ کِہیٖنۍ، کرِ کیٛاہ؟ چمرو موزٕ اوسُس لٲگِتھ، یہِ چمرو موزٕ کوٚڑُن نٮ۪بر، اَمہِ پتہٕ ووٚتھ کیٖرِس، یہِ چمرو موزٕ بوٚرُن اَمہِ تریشہِ سۭتۍ، کیرِ منٛز چھُ واپس بوٚٹھ کھسُن، بوٚٹھ کھسنس لگن برابر زٕ اَتھٕ، مگر زٕ اَتھٕ کتہِ؟ اَتہِ چھُ اکھ اَتھٕ آوُر، اَتھس منٛز چھِ تریش، کرِ کیٛاہ؟ نبی علیہ الصلوۃ والسلامن کوٚر بیان، یہِ چمرو موزٕ بوٚرُن ٲسس منٛز، اَمہِ پتہٕ چھُ زٕ اَتھٕ استعمال کران۔ یہِ سٲرٕے محنت، یہِ صاحب، یہِ انسان کران کٕہٕنٛدِ خٲطرٕ؟ ہوٗنۍ سٕنٛدِ خٲطرٕ۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ہوٗنِس چھُ تریش چاوان، فشکر اللہ لہ فغفر لہ، ہوٗنِس تریش دِنہٕ سۭتۍ کوٚرُس مغفرت ذات ذوالجلال حضرت اللہ۔ ژٕ چاوُکھ روزدار تریش مُسلمانا، ژےٚ کیُتھ مقام آے میلی؟ ژٕ کرناوُکھ افطار مُسلمان، ژےٚ کیُتھ مقام آے میلی اے مُسلمانا؟ نتہٕ گژھِ تی کۭتۍ روزدار تِم یِمن نہٕ فاقہٕ ورٲے کِہیٖنۍ تہِ حٲصِل گژھان۔ کۭتۍ روزدار تِم بدنصیٖب، تِم بددعا کرن وول چھُ ملکن ہُنٛد سردار، بددعا کرن وول چھُ جبریل امین علیہ الصلوۃ والسلام، ممبرس پٮ۪ٹھ چھُ دۄن عالمن ہُنٛد سردار صلی اللہ علیہ وسلم۔ جبریل ونان، سُہ گوٚو تباہ، سُہ گوٚو برباد، تٔمِس روٗد نہٕ کِہیٖنۍ، تباہ گوٚو، برباد گوٚو، ییٚمۍ لوٚب ماہِ رمضان، مگر پانس توٚگُس نہٕ مغفرت کرناوُن۔ یہِ دعا کرن وول چھُ ملکن ہُنٛد سردار، اتھ دعا چھُ آمین کرن وول پیغمبرن ہُنٛد سردار صلی اللہ علیہ۔ سُہ چھُ بدنصیٖب، ییٚمۍ نہٕ پننِس پانس مغفرت کرنوو یتھ ماہِ رمضانس منٛز۔ أسۍ کرو رۄبس زارٕ پار، رۄبا، أسۍ چھِ زارٕ پار کران، اسہِ تھٲیزِ خۄش نصیٖبن منٛز، اسہِ کٔرزِ مغفرت۔ أسۍ کرو زارٕ پار یتھ رٮ۪تہٕ کِس رٮ۪تس، أسۍ کرو عبادت یتھ رٮ۪تہٕ کِس رٮ۪تس۔ رۄبا، یۄس أسۍ عبادت کرو، سۄ عبادت تھٲیزِ قبوٗل۔ یۄس أسۍ محنت کرو، سۄ محنت تھٲیزِ قبوٗل۔ یُس أسۍ زارٕ پار کرو، رۄبا، سُہ زارٕ پار تھٲیزِ قبوٗل۔ سون قیام کٔرزِ قبوٗل۔ یہِ أسۍ خرچاوو خیرات و صدقات، رۄبا، سُہ تھٲیزِ پننہِ دربار قبوٗل۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔